کُنُے دِل مےٚ اوسُم، سُہ کوٚرمَے حوالہٕ۔ ژٕ درٛاکھ بٲے لالہٕ، سِتم ہا خۄدایو۔ میانہِ خۄدایا، اورٕ چھِنہ رانٛگ نمبر گژھان لڑکِیَن، گژھان لڑکن کُن۔ یِمن ما چھُس بہٕ باسان مِڈل مین؟ یِم چھِ مےٚ لڑکہٕ کھٔرۍ پٲرۍ، یِمو بہٕ اوٚنُس بداد۔ باسا، وُنہِ چھُ مےٚ وننَے، وُنہِ چھُ مےٚ أکِس جنریٹر حوالہٕ کرنَے، بیٚیہِ کوٚر بہٕ۔ ہیلو۔ آے کوٚر مےٚ وۄنۍ کنسر۔ اکھ چھُو لڑکہٕ، بیٚیہِ چھو لڑکی آواز کران۔ بہٕ ژھُن وۄنۍ پیٹرول پانس پھِرِتھ، بہٕ دِمے نار۔ بہٕ رٹناو اتھ نمبرس پٮ۪ٹھ، بہٕ تھاو ناوٕ بدلہٕ نمبر لیٖکھِتھ۔ بہٕ کرٕ یِمن کیٛاہ چھِ اتھ ونان، ٹاسک فورس والٮ۪ن یہِ حوالہٕ چِٹھۍ۔ مرنہٕ برونٛٹھ بہٕ دپس، ییٚمی مورُس بہٕ۔ ہے، تُہۍ کیٛاہ جہلِمہِ؟ تُہۍ چھِو سلام بدلہٕ اورٕ بدلٕے کینٛہہ چھکان، تُہۍ چھِو مےٚ کنسر وۄہوڑ کران۔ خۄداے کٔرِن رحم تمہِ نِش۔ تۄہہِ کیٛاہ گوٚوٕ؟ او، مو کر کورِ آواز، کورِ آواز مو کر، مےٚ آو چے شرارت اتھ سۭتۍ، بہٕ ہاو یِمے اوٗرۍ، بہٕ ہاو تُلے مۄکھس، بہٕ ہاو لون ہو زنٛگہٕ سارنٕے بٲژن۔ ہے، بہٕ حظ چھَس کوٗر، تۄہہِ کیٛاہ گوٚوٕ؟ تُہۍ چھِو مےٚ بدلاوان جنڈرٕے، تۄہہِ کیٛاہ گوٚوٕ؟ یِمے آدی واسی ہی چھِو، بدلٕے کینٛہہ تامَتھ۔ ژٕ لگے، بہٕ چھُس ادلٕے بدلٕے، بہٕ چھُس اُگر وٲج، اُگر وٲج، مگر یور مہٕ کر فون، مےٚ چھِ پَے ژٕ چھُکھ لٔڑکہٕ، کورِ آوازِ منٛز مےٚ فون کران، ژٕ ہے ہاکھ وۄنۍ دیار، مےٚ روٗد نہٕ ییٚتہِ، مےٚ ٲسۍ وَنان اَمہٕ کرور، وۄنۍ روٗدُس بہٕ اَمہٕ ساس، اگر مےٚ ژےٚ سۭتۍ لَو کوٚر، روزٕ نہٕ بہٕ اَمہٕ پھُٹوٲٹۍ رۄپَے، تیٚلہِ چھُس نہٕ کِہیٖنۍ۔ ژٕ مہٕ کر زیادٕ بکواسٕے، اگر نہٕ ژےٚ بروسہٕ چھُے گژھان، بہٕ کرے ژےٚ واٹس ایپس پٮ۪ٹھ فوٹو سینڈ، ژٕ وٕچھکھ میون بُتھ، ژےٚ گژھی پانے بروسہٕ بہٕ چھسا کوٗر کِنہٕ بہٕ چھَس لڑکہٕ۔ نہ، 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 لگے فوٹوَن ہُنٛد مےٚ ژےٚ ہیٚتھٕے۔ لگے پٔتمہِ لٹہِ تہِ مےٚ یی کوٚر، دوٚپُن، بہٕ کرے فوٹو سینڈ۔ سۄ ٲس مےٚ کالہٕ پگاہ أکۍ سُنٛد، پگاہ بیٚیہِ سُنٛد۔ بہٕ اوسُس وَنان، یَتھ پٮ۪ٹھ کیٛازِ یِس، یَتھ پٮ۪ٹھ کیٛازِ یِس؟ دَپان ٲس، یَتھ پٮ۪ٹھ چھُ بدل میک اپ کٔرِتھ، ہۄتھ پٮ۪ٹھ چھُ بدل میک اپ کٔرِتھ۔ بہٕ ٲسٕس ترٛٹھ۔ میک اپ اور میں؟ اُف، not possible. ویسے انگلش پٲٹھۍ ہیٚکوا کتھ کٔرِتھ؟ چلو، او، ٹرنچہِ کھریا، مےٚ سۭتۍ کرکھ انگلش۔ مٲلِس دِیِو نظر تالہٕ أکِس، تٔمِس آو آسہِ یزار دوٚدمُت کانٛگڑِ تاوٕ سۭتۍ۔ کٔشیٖرِ منٛز بِہِتھ چھُکھ مےٚ دَپان انگلش کَتھ۔ What are this English? Why are you behaving so rudely? Don't use this rough language, okay? ما اَتھ کیٛاہ جواب یی میٛانہِ خۄدایا؟ وۄنۍ یہِ دِکھ دٮ۪ماغَس منٛز دٲرِتھ، تہِ دِکھ دٲرِتھ، تی وَنہٕ بہٕ۔ What is the king of the Badshah of empire is the king, queen, بادشاہ وزیر؟ سوری، مجھ سے ہی غلطی ہو گئی، آپ اردو میں ہی بات کرو، مجھے نہیں پتا تھی آپ اتنے فرینک اور ٹرنچ کرتے ہو۔ Are you تسلے؟ مےٚ ؤنیٛاوُے گۄڈَے، I am mind of the first. مےٚ ؤنیٛاوُے گۄڈَے، مےٚ سۭتۍ مہٕ کر انگلش پٲٹھۍ کَتھ، I am the dam. Dam بھائی گوٚو مٔکریر۔ I am the king. اوا، وۄنۍ، ہاں، اب اردو میں ہی کرتے ہیں نا۔ اردو میں سٹرانگ۔ او، مجھے آیا سمجھ، آپ بہت بہت انٹیلیجنٹ ہو۔ آپ مجھے ایک بات بولو، آپ کی ریلیشن ہے؟ تو لگیا، ژٕ کپٲرۍ وسکھ پنٕنۍ کِنۍ، پنٕنۍ کِنۍ اوٚنتھس ژےٚ بہٕ ہۄپٲرۍ یپٲرۍ، لاسٹس ووتُکھ أتھۍ۔ مےٚ حظ چھِ پَے ژٕ چھُکھ ٹُچہِ کھوٚر، مےٚ چھِ پَے ژٕ چھُکھ لڑکہٕ، بوٗزتھا؟ مےٚ گٔے 51 بریک اپ، 51، 51، وۄنۍ وۄنۍ ٲسۍ لڑکہٕ۔ لگیا، مےٚ تر نا فکرِ، مےٚ چھِ وۄنۍ نالیج لڑکہٕ سُنٛد شاہ، لڑکہٕ سُنٛد، نہ، سُہ وَنے نہٕ کینٛہہ، لڑکہٕ سُنٛد پرٛٮ۪تھ کینٛہہ پرٛزناو بہٕ۔ تُہۍ مہٕ کٔرِو زیادٕ کَتھٕ کِہیٖنۍ، بہٕ کَرہو تۄہہِ پَنٕنۍ لوکیشن سینڈ، تُہۍ وٲتِو تٔتھۍ لوکیشنہِ پٮ۪ٹھ، تُہۍ وٕچھِو مےٚ بہٕ چھسا لٔڑکہٕ کِنہٕ بہٕ چھَس کوٗر، تُلِو۔ تُل، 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 بیٚہہ، مےٚ چھِ پَے۔ مگر میٛانہِ خۄدایا، ٲسۍتَن پَتہٕ یِہوٚے اَکھ پوٚز، ہُتہِ وُچھ مےٚ کالہٕ خواب دارِ کِنۍ اَژان أنٛز۔ پَتہٕ ٲسۍتَن یِہوٚے اَکھ پوٚز تہٕ بہٕ اَنِٹ گژھِ، بہٕ یِمہٕ نظرِ دِتھ۔ مےٚ ٲس سکوٗٹی، مگر سۄ کٕنہِ بہٕ گژھٕ پایدَلٕے۔ ایڈرَسے یِہوٚے چھُ۔ تھو تاونَس ما لوٚگُس، اوٚتام اوسُس بہٕ پھسان لٔڑکَن سۭتۍ، بہٕ ما چھُس کۄکرِ سۭتۍ پھسیومُت تاوَن۔ تو تاوَن لٔڑکی۔ ظٲہِر چھُ یِہوٚے اَما۔ اَے ژےٚ کَنہٕ سَر ظٲہِرا گُر۔ اِنسانٕے چھےٚ گٔے پیوٚو یے تاوَن، نٔے زَنَے گُرِس لَمَن۔ او خۄدایا، شُکُر ژےٚ کُن، آز گۄڈٕنِکۍ لَٹہِ لٔڑکی، ہاں۔ بہٕ اوسُس دَپان لٔڑکہٕ گژھِ نہٕ آسُن۔ وۄنۍ لگاو بہٕ أمِس فون، نٔے وَنے بہٕ بَکوَٹ کَر چانہِ ناو۔ نو، أمۍ ظٲہِرا بہٕ چھُس ژھُنمُت بلیکٕے کٔرِتھ۔ ہیلو، فون تُلہِ فون، ہیلو، ہیلو۔ بہٕ ترٛٹھ وٕچھنَس، أمِس کیٛاہ بہٕ کھریوس بہٕ ظٲہِرا؟ کر نخرٕ، اگر گۄڈَے آسہِ ہے مےٚ مونمُت۔ ہیلو، ہیلو، ژٕ کیٛازِ نہٕ فون تُلان؟ ایکچُلی مےٚ لوٚگ کھورس نا، مےٚ لوٚگ نا گیٹس کُن اتٮ۪س، وۄنۍ ٲسٕس لِدرِ رس ترٛاوان کھورس۔ ؤنِو تُہۍ۔ دپ ژٕ تان چھی دٔڑی۔ ییٚمہِ حساب ژےٚ دب گوٚوُے، بہٕ اوسُس برزٕ کیٛاہ چھِ ونان دروازس تل پرٛاران، مےٚ دوٚپ وٕنۍ نتہٕ وٕنۍ اننی۔ یُتھ ژےٚ دب گوٚوُے نَے، مےٚ دوٚپ زنَے ٲس گُر پوٚتُکھ برونٛٹھ دوان۔ ہے، سٲرسٕے ژھٕنِو بلاے۔ تُہۍ ؤنِو مےٚ کَتھ اَکھ، تُہۍ کیٛاہ چھِو کَران؟ مطلب، کاربار کیٛاہ چھِو تُہۍ کَران؟ کِہیٖنۍ نہ حظ، بہٕ چھُس نہٕ نوکری ووکری، اَپُز وَنَے نہٕ بہٕ۔ وۄنۍ کیٛاہ فٲیدٕ مےٚ لُکہٕ ہٕنٛدٮ۪ن کھرٮ۪ن ہٕنٛدۍ پٲٹھۍ تُلہٕ بہٕ دٔج گرِ، کھسہٕ ہوتَن جنٛگلَس منٛز، دَپَے بہٕ چھُس اُدھمپور وٕنکٮ۪س ڈیوٹی۔ اَپُز چھُے نہٕ مےٚ تَگان وَنُن کینٛہہ۔ بہٕ چھُس، مےٚ کریاو ایٹتھ، درٛایس بہٕ فیل زٕ کِتاب۔ پتہٕ لاگیٛاو مےٚ ایم ٹِچ۔ ایم ٹِچس کٔر مےٚ أکِس رٮ۪تس، دۄن رٮ۪تن گوٚوُس بہٕ، پتہٕ دوٚپ تِمو، "ژٕ مہٕ یہِ یور کینٛہہ"، کیٛازِ تتہِ گوٚو پوٚلوٗشن میانہِ سۭتۍ واریاہ سکوٗلس۔ پتہٕ ترٛووُس بہٕ مٲلۍ ایم ایس ایس بی، نہ، ایم بی، سُے کینٛہہ تامَتھ، اَوا، ایم بی بی ایس۔ تٔتھۍ ترٛووہَس بہٕ، کیٛازِ دوٚپُکھ، "ژےٚ چھے ڈاکٹر چال۔" مےٚ ٲسۍ نا یِم کھٲرۍ وٲرۍ تہِ وَنان، "ڈاکٹر صٲب، ڈاکٹر صٲب کوٚت درٛاے؟" پَتہٕ ووٚن مےٚ مٲلۍ، دوٚپُن، "ژٕ چھُکھ ڈاکٹر۔" اوس مےٚ یِہوٚے تَلہٕ پٔتۍ رَٹے مےٚ، بہٕ اوسُس تَلہٕ پٔتٮ۪ن کَران علاج۔ پَتہٕ گٔے کٲم، تَتہِ پیوٚو نہٕ بٮ۪مارٕے کانٛہہ، تَلہٕ پٔتۍ دودٕے کوٚر نہٕ کٲنٛسہِ، مےٚ کٔرٕکھ چھُٹی وَرزٕلۍ۔ اچھا، تُہۍ کیٛاہ کَران؟ تُہۍ ؤنِو پَنُن تہِ۔ لٔڑکہٕ چھُ جان پٔرمٕتۍ، أمِس چھُنہٕ تَگان ایم بی بی ایس تہِ وَنُن۔ بہٕ حظ چھَس سایکو سٹوٗڈنٛٹ۔ سایکو چھُوا بوٗزمُت؟ اہن حظ، اَمیُک مطلب گوٚو باورٕ۔ سۄے مےٚ ژٕ گیٹَس اَژان اَژنٕے باسیکھ لَگیا۔ ییٚمہِ حِساب ژٕ ژایَکھ، ژٕ باسیکھ مےٚ ٹھِلہٕ کوٗر تٔتتھٕے، باورَے ٲس کَتھا لَگیا۔ I don't care, آپ جو سمجھو۔ ویسے مجھے بولو، آپ کی فیملی میں کون کون ہے؟ شُکُر الحمدللہ، سٲنِس گَرَس منٛز چھُنہٕ کون کٕہٕنۍ، کون کوئی نہیں ہے ادھر، ادھر سب گاشدار ہے۔ بیٚیہِ کیٛاہ وَنے یِم جویِنٛٹ، مطلب یِم چھِ، أمِس چھِ پَتہ یہِ چھُ جویِنٛٹَن پٮ۪ٹھ، تہٕ أسۍ ہے پنٛنٮ۪ن کوٹھٮ۪ن، I am کوٹھ، یہِ ہا أسۍ چھِ پنٛنٮ۪ن کوٹھٮ۪ن پٮ۪ٹھ، کوٹھٮ۪ن پٮ۪ٹھ۔ جویِنٛٹ پویِنٛٹ گٔے نہٕ ییٚتہِ کینٛہہ۔ أسۍ چھِ وُنہِ تہِ لالہٕ، اگر ژٕ وٕچھان لالہٕ، سُہ چھُ سۄنہٕ سُنٛد دوٗر ہیوٗ باسان، دوٗرِ اگر تٔمِس وٕچھ کانٛہہ چمکان، سُہ چمکان۔ ویسے میرے کہنے کا مطلب وہ نہیں تھا جو آپ نے جواب دیا۔ چلو چھوڑو، آپ کو جو بھی لگا۔ مےٚ ٲسوٕ تۄہہِ کَتھ اَکھ وَنٕنۍ، مطلب مجھے کچھ چاہیے تھا آپ سے، کیا آپ مطلب ہیلپ کر سکتے ہو میری؟ ہیلپ ہا ہیلپ؟ کیٛاہ ہیلپ؟ برٛٮ۪ن چھُوا ٹھلٕنۍ کِنہٕ یہِ چھُ ترٛاوٕنۍ کھاد واد؟ کیٛاہ ہیلپ ژٕ وَن؟ نہ نہ نہ، مطلب سۄ چھَنہٕ کینٛہہ زٔمیٖندٲری وغیرہ، سُہ چھُنہٕ کینٛہہ۔ مطلب ہیلپ یہ چاہیے تھی، مجھے تھوڑے سے پیسے چاہیے تھے۔ آپ کے پاس ہوں گے کچھ پیسے؟ اس کو پیسے چاہیے۔ نہیں، ہُم ٲسۍ کھٔرۍ، بیٚیہِ چھَنہٕ تِمو زانٛہہ رۄپَے مٔنٛجمٕژ۔ تِمو ییٚلہِ مونٛگ جنریٹر، موٹر، باغہٕ موٹر، پایِپ، گرٕ کُلی سامان، اَہَن ژٕ تہِ منٛگ تِموٕے منٛز کینٛہہ پانَے کینٛہہ۔ پیسہ تو نہیں ہے، پیسہ نہیں ہے، باقی آپ بولو، اگر چاہے کچھ تو میرے پاس ہوگا۔ جب پیسے ہی نہیں ہے تو پھر لڑکیوں سے بات ہی کیوں کرتے ہو؟ رکھو فون، چلو بیٹھو، بائے۔ ہتو پیوٚوا ڈونٛٹھ خانس، نَے پونٛسو سۭتی چھا محبت؟ مےٚ نَے تران فِکری، مےٚ مَتے کھٔرۍ تہِ تِتھی، مےٚ مَژے لڑکی تہِ تِژھے۔ نَے تُہۍ چھِو مےٚ دَپان گۄڈٕنِکی دۄہ وُنے قسم تَتھ ہُہ چھُ لَو کرنس، نَے گۄڈٕنِکی دۄہ کَتٮ۪ن بہٕ پونٛسہٕ؟ اَدٕ وَلہٕ بہٕ دِمہٕ ژھانٛڈا وٲڑا اورٕ، ژٕ مہٕ بَر ٹٮ۪نشن، ژےٚ گژھی وٕنۍ اکاونٹس ٹِنٛگ۔ ارے نہیں نہیں، میرے کہنے کا مطلب وہ نہیں تھا، مطلب آپ مجھے اپنے جیسے لگے اس لیے میں نے آپ کو بولا، ورنہ میرے اتنے سارے فرینڈز ہیں، میں کسی کو تھوڑی بولتی ہوں، مطلب آپ مجھے اپنے لگے، فیلنگ آئی، اس لیے میں نے بولا۔ مہ بر مہ دِ غمس جاے، اس لیے ژٕ پرٛار، بہٕ وٕچھِ اگر مےٚ بنے جلدی، بہٕ کرٕ کوٗشش، ٹٮ۪نشن مہٕ بر ژٕ کینٛہہ۔ I am ready, steady with the cause of cancer. یہِ بنیو سُہ سگریٹ ڈبہِ ہُنٛد ناو۔ تُل تُل بیٚہہ لگے۔ مےٚ دِژے أمِس سگریٹ ڈبہِ ہٕنٛز وارننگ۔ وۄنۍ ترٛاوو پانہ لڑ حالا، پتہٕ وٕچھو۔ ہے، یپٲرۍ حظ۔ تۄہہِ مےٚ پونٛسہٕ ونیاوٕ، تۄہہِ دوٚپوٕ مےٚ بہٕ کرہو وٕنۍ تِم سینڈ۔ تۄہہِ دَپیاوٕ اٮ۪کاوُنٛٹَس گژھی ٹِہِنۍ، تہٕ ٹِہِنۍ تہِ گوٚوُے۔ دوٚپمَے نا، ژٕ کیٛازِ چھَکھ بَران ٹٮ۪نشَن؟ مےٚ چھِ ایمرجنسی۔ دوٚپمَے نا۔ کوتاہ؟ وۄتھ ترٛٹھ مےٚ نَے قرض دار بَے بٔڈۍ بَبَس پرٛاران پٔتِم 4 ؤری ہٮ۪تھ۔ مےٚ یی نا خواب مٔنٛزۍ نو، یہِ آے مےٚ 2 مِنٹَن منٛز۔ وۄتھ بَبا ترٛٹھ۔ أمِس چھِ پونٛسہٕ ترٛاوٕنۍ، بہٕ کَرَے کینٛہہ نَتہٕ کینٛہہ۔ اَما یَتھ کوتاہ یی پیٹرول بٲتلہِ؟ تُل یہِ تہِ اوٗرۍ۔ لیول ٲس لالٕنۍ، لالہٕ درٛاو لیول تھاوُن ییٚتہِ۔ دوستو، گٔژھِو کٔرِو ڈاوُن لوڈ بیٹر ایپلیکیشن، بیٚیہِ ؤنِو سٲنِس یَتھ ویٖڈیوَس گژھِ نا 300K views. اگر گژھن، اگر تُہُنٛد جواب صحیح درٛاو، تُہۍ زیٖنِو 1000 رۄپیہِ تامَتھ۔ لِنک چھُ ڈِسکرِپشَنَس منٛز۔